گوٚو یہِ، تۄہہِ تھوٚوُ زبٲنۍ کلمہٕ، أنٛدرٕ تھوٚوُ رازدٲنۍ گوٚژھ کلمہٕ پَرُن۔ اَتھ تھوٚوُ شیطان منٛز۔ حسد، بغض، فتنہٕ، فساد، زَنٮ۪ن منٛز لڑٲے، جھگڑٕ، گرن منٛز اکھ أکِس تُلان کلہٕ۔ جماعت بنے، پارٹی بنے، حسد تہٕ بغض۔ یَتھ دِلس حسد آسہِ، کھایہِ کۄسٕے دِلٕچ حسد، کھایہِ کۄسٕے دِلٕچ بغض، کھایہِ کۄسٕے دِلٕچ صورت پسندی، کھایہِ کۄسٕے دِلٕچ حرام، کھایہِ کۄسٕے دِلٕچ ناپرہیزگی، تقویٰ گُزٲری ترٛاوٕنۍ، قرآنٕکۍ قانوٗن ترٛاوٕنۍ، حدیث ترٛاوٕنۍ، یِہوٚے گوٚو باضٲبطہٕ دِلٕچ سیٲہی۔ یہِ چھَنہٕ وۄتھان کلایہِ گٔنٛڈِتھ ورٲے، یوٚت کال نہٕ بہٕ کلایہِ ترٛاوٕ، تُہٕنٛدِس طرفہٕ کَرِ مےٚ رحمت۔ یہِ چھِ بُنیاد۔ تَوَے لاش چھُنہٕ مومن۔ کیٛازِ تَوَے فرموو سید خواجہ غلام الدین صٲب دَپان، یُس یہِ مٲرۍ پَتہٕ مِثال چھِ أکِس شاہ جِسمَس منٛز، شاہ گوٚو بنٛد، لاش گٔے کھڑا۔ یہِ چھُ غوث پاک۔ ییٚلہِ دِلَس منٛز کلمہٕ وَسہِ، ژےٚ کَتہِ چھُ خۄداے سُنٛد قۄرب حٲصِل؟ تَوَے ووٚن مےٚ، ییٚلہِ ژٕ دستگیٖرٕے وَنَکھ، ژٕ زُہدَن کُن کیٛاہ؟ دستگیٖری پیٖر وَنان، أسۍ حظ چھِ دستگیٖری بنڈار چلاوان، بہٕ وَنَے سُہ دستگیٖری نا، ہٮ۪س سُہ کر گۄڈٕ وٕچھ، یہِ چھا دستگیٖری کُل، یہِ چھا دستگیٖری درخت، یہِ چھا دستگیٖری باغَس منٛز زامُت کُلا؟ أمِس چھا دستگیٖری کانٛہہ سلطنت، ییٚمۍ غوث پاکَن ووٚن، بیٚنہِ مٔنٛزۍ کٔڑِو نٮ۪بر مَرٕد گۄڈٕ بہٕ چھُس برسُن۔ ییٚمہِ غوث پاک سٕنٛدِس دربارَس منٛز حیا اوس کھڑا، شرم اوس گژھان کھڑا، حرام حظ اوس نہٕ ترک گژھان۔ دستگیٖر عالم آیہِ تھٲوٕن کلاے ہٮ۪تھ۔ اگر دِلن کلاے اوس یہِ کران، ییٚمِس عنایت محمد اوس دستگیٖر آسہِ، تَتہِ گژھِ دستگیٖری کھڑا۔ تیٚلہِ لَچھَن منٛز، کَرورَن منٛز پیٖر چھِ وٕنکیٚس، اگر گامَن منٛز 10 10 12 12، تیٚلہِ کُن کانٛہہ سٕنٛز کورِ پَتہٕ؟ تیٚلہِ کُن کانٛہہ روزان کُن لگان؟ تیٚلہِ کُن کُن زَگَس کُن؟ تیٚلہِ کُن کانٛہہ حرام ترٛاوان؟ تیٚلہِ کیٛازِ چھِ سحرٕ ییٚتہِ کُن ترٛاوان؟ میٲنِس غوث پاکس ٲسۍ جِن، میٲنِس دستگیٖرس آسہٕ نہٕ پٔرِتھ، تَتہِ ٲسۍ سٲری سرحد کٔرِتھ۔ دستگیٖر عالم کیٛاہ اوس؟ گاش۔ سُہ اوس، تَتہِ اوس محمد یِوان، تَتہِ اوس خۄداے یِوان، یہِ اوس خۄداے سٕنٛدِ طرفہٕ درس، یہِ اوس نبی سٕنٛدِ طرفہٕ، تَتہِ چھِنہٕ جِن تہٕ پٔری۔ ییٚمِس نہٕ جِن تہٕ پٔری آسنو، سحر آسنو، خۄداے سُنٛد کانٛہہ قونوٗن گژھِ نہٕ کھڑا، حدیث گژھِ نہٕ کھڑا، یہِ گژھِ زانُن شیطان سُنٛد طرف۔ أمِس چھےٚ تربت شیطان سُنٛد، ییٚمِس دستگیٖر سٕنٛز تربت آسہِ، تَتہِ گژھِ قونوٗن کھڑا، حق کھڑا، طریٖقہِ رسوٗل کھڑا۔ تَوَے ووٚن مےٚ ہٮ۪س تہٕ ہوش کوٚرُن، دِلہٕ نِش مہٕ گٔژھِو بے خبر۔ یُس دِلہٕ نِش بے خبر گوٚو، ژانتن کعبس منٛز پتن کٔنِتھ۔ پنٕنۍ 60 ؤرین روٗزتن کعبس منٛز، اگر دِل موٚکُر اوسُس۔ 60 ؤری تھاوتن خانقاہن تہٕ مسجدن منٛز گٔنڈِتھ زٔنۍ یا مرد، أمِس کیٛاہ کرِ، أمِس نہٕ دِل پاک آسہِ۔ گوٚو وۄنۍ کِتھ کٔنۍ بنہِ دِل پاک؟ یہِ بنہِ مےٚ صابنہِ دۄہ سرٛانو سۭتۍ، اَتھ چھُ پٮ۪وان مےٚ مرشی۔ دستگیٖری ولی نان گٔے آے، امام چھُ دِلن ہُنٛد رہبر۔ تَوَے چھُ حُکُم ژٕ کر خطابت۔ حدیث بخاری، رسول کریم دوٚپ تۄہہِ تَمہِ قرآن، بیٚیہِ اہلِ بیتن ہُنٛد محبت۔ اہلِ بیت کمن امام چھِ؟ اہلِ ولین تہٕ صوفین۔ یِہوٚے لڑٲے ٲس۔ یزید اوس ژھانڈان جسمٲنی، تھمرا گُنڈٕ، حسین اوس ژھانڈان دِلٕچ سلطنت۔ بوٚڑ سرمایہِ غوث پاک، بوٚڑ یعنی سرمایہِ چھُ ولی۔ کیٛازِ ولی چھُ کران زِندٕ تحریٖک محمد عربی۔ ولی چھُ زِندٕ کران تحریٖک خۄداے۔ یہِ مانہِ نہٕ قرآنس دوٚیِم کتھ، حدیث دوٚیِم کتھ۔ یہِ چھُ عینُ العلم۔ ییٚلہِ اطمینان گژھان، بس نماز تہِ گژھان سیوٚد۔ ییٚلہِ اطمینان گژھان، روزٕ تہِ گژھان سیوٚد۔ ییٚلہِ اطمینان گژھان، زکات تہِ گژھان سیوٚد۔ ییٚمِس اطمینان چھُ ژٹان بسترٕے چھان۔ ٹھیٖک چھا؟ یُس اطمینان گژھان، سُہ چھُ ژھٕنان بسترٕے ترٛٲوِتھ۔ ییٚمِس اطمینان گژھان، سُہ کران فاقہٕ، حرام نہٕ کھٮ۪وان۔ ییٚمِس اطمینان گژھان، ییٚمِس کورِ یا لٔڑکس اطمینان دِلس گژھِ، سُہ دِیہِ جان محمدس پتہٕ نیرِ، شیطانس پتہٕ نیرِ۔ سُہ زانہِ رہبر۔ رہبر ؤنِس اطمینان چھُ تَوَے سورُے فتح۔ مےٚ ترٛوو اطمینان۔ اطمینانُک سکوٗن چھُ صرف رہبر۔ حضرت خواجہ مدین چشتی دپان، ییٚلہِ مےٚ رہبر پیوٚو، اطمینان گوٚو یور، بہٕ ہسا اوسُس باغس رٲچھ۔ دیُتُس ہِٹ خۄداین، ؤلی اوس بناوُن۔ دَچھِ باغس اوس رٲچھ، بُزرگ اکھ گوٚو اندر ظٲہِر۔ بہٕ ہن کوٚرنس یِہوٚے۔ یہِ اوس ترٛیشہِ تھاونہِ برٛونٛہہ۔ مےٚ تُل دَچھِ بُخار ترٛوومَس حلمَس منٛز۔ أمۍ ژوپ دَچھ، أمۍ کوٚر شُکُر کوٚرُن، دَچھِ ترٛیشہِ اکھ ہتھ ترٛوون مےٚ ژٲلِتھ۔ مےٚ ہسا لٔج تھپھ خۄداے سٕنٛدِس، بہٕ لوٚگُس رحمت ژھانٛڈنہِ۔ اطمینان، اطمینان خواجہ مدین چشتی، تیُتھ گوٚو مےٚ اطمینان، تیُتھ اوس خواجہ مدین ذِکِر کران، فرماوان، ییٚلہِ یہِ ذِکرِ منٛز اوس آسان، پتہٕ ٲس پٮ۪وان مَتہٕ بار ٹنٛگہٕ کڑٕنۍ۔ یہِ اوس آسان بے ہوش گوٚمُت۔ وٕنکیٚس وَنان چشتی بنڈارٕ کران، حرام ۂرسہِ کھٮ۪وان، یا پتہٕ ؤنِو تَتھ کیٛاہ وَنان۔ حضرت سلطان چھُ واریاہ پھِرِ مےٚ ہیوٚچھمُت، شاہ ہمدان چھُ واریاہ پھِرِ ہیوٚچھمُت، کیٛازِ پانہٕ تہِ تنہٲیی، سورہ مزمل آیت ترٛاوان۔ یِم تنہٲیی کُنہِ آسان مال ترٛٲوِتھ عیال ترٛٲوِتھ کٔرِو میون یاد۔ یِم ٲسۍ مال عیال أتی ترٛاوان۔ ییٚلہِ تنہٲیی منٛز ٲسۍ اَژان، یِم ٲسۍ بے ہوش گژھان۔ بے ہوش سۭتۍ اوس یِمن أتھۍ سۭتۍ آسان۔ پتہٕ ٲسۍ بند پنکھٕ کڑان۔ پتہٕ ٲسۍ بیدار کران۔ یوٗت ٲسۍ ذِکرِ منٛز یادِ خۄداے سٕنٛز۔ یِہوٚے قوسِ پاک، کھیڑِ وول کھڑ۔ مٔشیٖد أکِس منٛز اوس ژوٗر اَنٕنۍ، سُہ اوس یورٕ مظلوٗم منٛز گوٚو، یہِ گوٚو مٔشیٖد منٛز اَتٮ۪ن، أمۍ کوٚر پیشاب۔ ییٚلہِ بٲنٛگۍ صُبحَس آو، دستگیٖر صٲب اوس آمُت اَپٲرۍ وَتہِ وَتہِ، سُہ ٲس راتھ لٔجمٕژ اَتہِ۔ بٲنٛگۍ آو، أمۍ روٚٹ یِہوٚے۔ مظلوٗمَس پٮ۪ٹھ پیٚیہِ پَتہٕ۔ أمۍ دیُت أمِس، أمۍ کوٚر أمِس زبردست زیادٕ، أمۍ تُل تہٕ وولُن ہیٚرِ کھڑ۔ اَتہِ چھِ کورِ وَسان، دۄیہِ کورِ سۭتۍ پَران چھُ۔ ییٚلہِ پتھر پٮ۪ٹھ بیٖم پھٔٹ، غوث پاکس خوٗن آو، یہِ گوٚو بے ہوش۔ أمِس چھُ محمدٕے فرماوان، تھوٚد وضوٗ کٔرِو۔ کیٛازِ وضوٗ کٔرِو؟ بُتھ چھٔلِو، تۄہہِ چھُ خوٗن وَسان۔ أمِس کیٛاہ؟ یہِ کَتہِ اوس؟ یہِ آسُن ذِکرِ سۭتۍ۔ أمِس وَنان یہِ کھگڑٕ والن وول، دَپان چھُس، ییٚلہِ أمۍ اَصلی بیان وۄنۍ بوٗز، تٔمِس یورٕ غوث پاک وَنان، أمِس کوٚر شُکُر۔ دوٚپنَس، ژےٚ مےٚ کھگڑٕ ووتُس، ژےٚ مےٚ کھگڑٕ ژٕ کَتھ شُکُر وَنان؟ دوٚپنَس، بہٕ اوسُس ذِکرِ سۭتۍ۔ مےٚ اوسُے محمد سٕنٛدِس دربارَس منٛز۔ مےٚ چھَنہٕ پَیی ژےٚ کیٛازِ ووتُتھ مےٚ کھگڑٕ۔ مےٚ کوٚر تٔمی خوٗن چھُے وَسان۔ ژٕ گژھ دٔریاوَس۔ وۄنۍ گوٚو سرکش۔ یہِ چھُ برابر اَتھ۔ ذِکرِ خۄدا، نتہٕ چھےٚ یہِ چھُ مقام، یہِ چھُ ریٖشتُک مقام، یُس تربیت کہِ طٲلبن کوٚر، اَتھ چھُنہٕ خۄدا تہٕ رسوٗل گواہ، بیٚیہِ حضرت غوث پاک رحمت۔ زنٮ۪ن مردن اَتھ کٔرِو رٲچھ۔ پرٛٮ۪تھ جایہِ وٕچھِو تُہۍ قرآن حدیث کوٚرمُت، تَتہِ چھُ دِل ژھانڈان، بہٕ بسو بہٕ تُہٕنٛدِس دِلس منٛز ذِکرِ خۄدا۔ اَتھ دِلس کٔرِو رٲچھ۔ ییٚتٮ۪تھ خۄدا فرمان سورہ مطففین، اگر نہٕ دِلس کھاے ؤتھِو، ؤتھِو ؤنِو گِزارٕے۔ مےٚ ترٛووُے دِلس مۄہر، اَتھ مۄہرِ وٕچھ۔ یہِ چھُنہٕ پیٚٹھۍ کِنۍ گۄڈٕ وَسہِ ژےٚ پیٚٹھۍ کِنۍ۔ محمد آو نہٕ پیٚٹھۍ کِنۍ، محمد تہِ آو دربند۔ سورُے آو دربند۔ سورُے آو دربندٕے، راجہِ لٲگِتھ۔ ژٕ سَزَکھ نہٕ۔ محمد اوس آفتاب۔ سُہ چھُ تُہٕنٛدِس ظٲہری وجوٗدس وٕچھان۔ اگر بدحال رویس وٕچھان، زٔمیٖن آسمان پھٹہِ۔ یِہوٚے چھِ ریٖشت۔ ریٖشت چھِ نوٗر سۭتۍ۔ ؤلین کول چھُ یِہوٚے۔ ؤلی دَپان، اطمینان چھُ کلمہ محمد روشن، ذِکرا دِل کرے روشن۔ دِلس یتھ ذِکر گٔے، وۄنۍ کیٛاہ چھُ؟ ییٚلہِ یِمن ریٖشت پچھان، ؤلین لوٚگ یہِ مقام سۭتۍ۔ مقام محمود عالم، عالم۔ تاج مقام سورہ بنی اسرائیل نمبر 79، یُس تہجد کرِ، تہجد کرِ مقام محمود۔ تاج مقام ییٚلہِ أمۍ سورُے کِتاب چھُ تران فِکرِ، امام اَمہِ دِلُک، کانٛہہ کٲنٛسہِ وَنان، کانٛہہ مول، کانٛہہ بوے وَنان، ییٚمِس کورِ ڈوٚل مےٚ دِل یا نیٚچوِس ڈوٚلُم دِل، أمِس کَر تہٕ نصیحت، دِل پھِر تہٕ واپس۔ یِتھَے کٔنۍ چھُ خۄدا تہٕ رسوٗل ؤلین سوزان، دِلٕے ڈوٚلُے۔ کٲشِر پٲٹھۍ، وۄنۍ اگر ژےٚ خۄدا لَبُن آسی، سُہ چھُے برونٛہہ کَنہِ۔ بہٕ چھُس عام طور ییٚلہِ أمۍ دوٚپ مقام، مطلب ژھانٛڈُن، سُہ چھُ عام۔ ییٚمۍ خۄدا سُنٛد ٹوٹھ لوٚب، تٔمۍ لوٚب خۄدا سُنٛد۔ ییٚمۍ رہبر لوٚب، تٔمۍ لوٚب خۄدا سُنٛد۔ توٚتام چھِ یہِ وَنان، ییٚلہِ رہبر پٮ۪وان، ییٚلہِ رہبر پٮ۪وان، نٮ۪ماز کھڑا، روزٕ کھڑا، زکات کھڑا، اَتہِ گژھان خۄدا تہٕ رسوٗل کھڑا۔ یہِ چھا یوٚتَتھ آے پَچھَن منٛز۔ ییٚتہِ تِم کورِ، تِم لٔڑکہٕ، گِروِنۍ آیہِ۔ سٲری چھِ پَتہ۔ ساری چھِ پَتہ، یِم طوٗفانَس منٛز ٲسۍ۔ یوٚتَتھ آے لٔگۍ سٔجدَس۔ یِم لٔگۍ نٮ۪مازَن، یِم گٔے روزَن کُن۔ اور چھا کَتھ؟ شریعت۔ شریعت تہِ کَتٮ۪تھ وۄنۍ کھڑا گژھان؟ کورِ گوٚو پَردٕ، کورِ گٔے نٮ۪ماز، کورِ گٔے روزان، تۄہہِ ترٛووُ سوٗد، تۄہہِ ترٛووُ حرام، تۄہہِ ترٛووُ غلط، تۄہہِ لٔگِو سجدَن تہٕ ذِکرِ۔ شریعت کَتہِ گوٚو وۄنۍ کھڑا؟ شریعت چھُ نٮ۪ماز، شریعت چھُ روزٕ، شریعت چھُ زکات، شریعت چھُ نہٕ، ریٹ چھُ دیٖنَس۔ گۄڈٕ گژھِ دیٖن، ییٚتہِ چھُ دیٖن کھڑا گژھان۔ نکاح چھُ دیٖنَس۔ گۄڈٕ گژھِ زٔنۍ نٮ۪مازِ، روزٕ، پرہیزگار بَنُن۔ مرد پرہیزگار، أمِس سۭتۍ چھُ نہٕ نکاح، أمِس سۭتۍ چھُ بَچہٕ حلال۔ وۄنۍ کَتٮ۪تھ چھُ کھڑا گژھان؟ اَمہِ دربارَس۔ اولیاء ہُنٛد دربار۔ اصلی قرآن نوٗر چھُ گژھان تہِ کھڑا۔ نماز، روزٕ، زکات، دستگیٖر سٕنٛدِسٕے دربارس منٛز، سلطان سٕنٛدِس دربارس منٛز۔ نتہٕ ییٖتۍ کِتاب ووت، ییٖتۍ گٔے کشمیٖرس منٛز، ییٖتۍ گٔے سانہِ گرِ، پنٕنۍ زنان تہِ چھِنہٕ خراب گژھان۔ گوٚو یِمن منٛز چھُ آسان اطمینان۔ خۄدا چھُ خۄدا سٕنٛدِس نظرِ کرم۔ أتھۍ چھِ وَنان نظر۔ گوٚو ییٚتہِ آے شریعت کَتہِ ووٚن کَتہِ؟ طریٖقِ محمد رسول اللہ، عین۔ سۄ چھِ دِلٕچ کَتھ۔ حقیٖقت چھِ دِلٕچ کَتھ۔ وۄنۍ گوٚو زبٲنۍ اقرار، بیٛاکھ گوٚو تصدیٖقِ دِل۔ یُس دِلہٕ منٛز راز درٛاو، یہِ تہِ کَتہِ کھڑا گژھان أتھۍ۔ معرفتُک جام تہِ کَتہِ چٮ۪وان أتھۍ۔ سٲری سٲری۔ وۄنۍ کُس چھُ بوٚڑ دربار؟ سورُے۔ مثال قرآن شریٖف بار بار۔ سورہ فتح آیت نمبر 6۔ مےٚ ترٛوو اطمینان پنُن رسول مومن، کوٚر مےٚ پرہیزگٲری کٔرمٕژ۔ پرہیزگٲری کٔرمٕژ سورہ فاطر آیت نمبر 10۔ یُس یہِ عزت آسہِ پانس چھُ میانٮ۪ن اتھن منٛز، مےٚ تام چھُ واتان کلمہ طیب۔ عزت کٲنٛسہِ نفرس۔ دۄن عالمن عزت کُس دِیہِ؟ خدا۔ مےٚ تام چھُ واتان کلمہ طیب، کلمہ طیب چھُ پانٛژن حصن منٛز۔ گژھِ یاد، لا الہ الا اللہ، زٕ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارے چھِ پانٛژھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانٛژن حصن منٛز۔ صلی اللہ علیہ وسلم پانٛژھ حصہٕ بنان۔ یِتھَے کٔنۍ چھِ ژور یار، کُن زٕ گوٚو محمد عربی۔ یِتھَے کٔنۍ چھِ ژور نار واو خا خا کُن ترٛاوُن۔ یِتھَے ژور پہر پتہٕ گوٚو تَمیُک گاش۔ مثال، یہِ سٲرسٕے پانٛژن حصن منٛز۔ ییٚلہِ وۄنۍ جمعہ نماز پرو یا اَتہِ تہِ پرو، کُس نماز پٔرِتھ کرو، اللہ اکبر گوٚو اکھ۔ رکوع گٔے زٕ، سجدٕ زٕ گٔے ژور، التحیات گٔے پانٛژھ۔ بُنیاد ہے پانٛژھ ٹایم، سورُے چھُ مقام منٛز نیران۔ یہِ کوٚر اولیاء سکوٗن کُن چھُنہٕ۔ ہے، بہٕ چھُسے نماز پران، یہِ چھُ گژھان خراب چیٖز۔ أمِس کورِ واتان شریعت طریٖقہٕ لٔگِتھ روزُن، یُس اَتھ نظامَس منٛز حق آسہِ کھڑا گژھان خلاف بَنہِ، سُہ چھُ آسان شیطان۔ کیٛازِ أتی چھُ حق کھڑا، پیٚٹھۍ کِنۍ چھُنہٕ وَسان آلو جلوت، مےٚ ووٚن راتھ، یَتھ چھُ بیٚیہِ تہِ چھُ اَتھ منٛز۔ سورہ نوٗر، آیت نمبر 19۔ ییٚتٮ۪تھ رۄب فرماوان، یِم لوٗکھ ایمان والٮ۪ن منٛز چھِ یژھان بے حیٲیی پھٲلاوُن، تِمن چھُ دُنیاہَس پٮ۪ٹھ تہِ سزا، عقباہَس منٛز تہِ سزا۔ خۄدا چھُ وٕچھان، یہِ چھُنہٕ تۄہہِ زانان۔ ایمان وٲلۍ چھِ ولی ہٕنٛدۍ دربار۔ یِمن خلاف مہٕ کٔرِو آواز، یِمو چھُ کرٛہن ماز کوٚرمُت آسان۔ یِمو چھُ کنہِ تان، یہِ چھُ یِہوٚے یوت ولی چھُ سُہ ولی آسان، ییٚمۍ کنہِ تان تہٕ مُصیٖبت روٚٹمُت چھُ آسان۔ صوٗفیت کتھ؟ دَپان، مارِ دود مارِ أکِس ساتہٕ۔ مارِ دود مارِ، یار دود چھُ ماران پرٛٮ۪تھ ساتہٕ۔ یِم چھِ پرٛٮ۪تھ ساتہٕ ماران۔ شیطان ووٚنُن چھُنہٕ اوس چھُ مَران۔ مارِ دود گوٚو أمِس آیہِ کِہیٖنۍ تہٕ موٗد۔ صحابی تا تَوَے وَنان، شہیٖد تہِ کَرُن پٮ۪ٹھ یِمَن پٮ۪ٹھ رَشک۔ ییٚلہِ جماعت یہِ سٲری کھڑا کرنہٕ، وۄنۍ چھِ تھوٚد پرٛٮ۪تھ پیغمبر تہِ سٲری صحابی کھڑا ییٚلہِ کرنہٕ، وۄنۍ نیرِ میٛٲنۍ جماعت، کۄس نِمَن تنہٲیی مُتٲثر لا الہ۔ یہِ دِل چھُ یُس ستن شہیٖد اِنسان گوٚو شہیٖد نہ أکِس، یہِ چھُ مَران پرٛٮ۪تھ ساتہٕ۔ أمِس چھُ سُہ دٮ۪وا اگار، یہِ چھُ پرٛٮ۪تھ ساتہٕ روزان خۄداے سٕنٛدِ ذِکرِ سۭتۍ ماران۔ یہِ چھُ زندگی پنٕنۍ، اَتھ چھُ ناو جہادِ اکبر۔ جہادِ اکبر گوٚو نفسس سۭتۍ لڑ کرُن، روح زِندٕ کرُن، من کرُن بیدار۔ تقویٰ گُزٲری کرٕنۍ حٲصِل۔ وۄنۍ توے چھُس بہٕ طٲلبن، کورٮ۪ن، مردن ونان، تُہۍ سمجھِو اَسہِ تیُتھ کیٛاہ۔ اَتھ کٔرِو رٲچھ، اَتھ سلطنتس کٔرِو رٲچھ۔ غوث پاک سٕنٛز سلطنت چھِ یِہوٚے، ولی ہٕنٛز سلطنت چھِ یِہوٚے۔ نیٖرِو لوٗکن ہٕنٛدۍ دِل کٔرِو آباد۔ از ذِکرِ خدا تہٕ ذِکرِ رسول۔ گوٚو مغفرت تہٕ نجات دِلہٕ سۭتۍ۔ یہِ دِل گژھِ نہٕ مومنن نِش زِندٕ۔ یہِ دِل گژھِ نہٕ ولین نِش زِندٕ۔ یہِ دِل گژھِ نہٕ بیٚیہِ کِتابن منٛز زِندٕ۔ لَچھس بٔرِس پَرِ کِتاب۔ وٕنیُک تام چھِ بس یِمن دربارن منٛز گژھان شریعت تہٕ طریٖقت چھِ یُس یِمن خلاف آسہِ شیطان۔ شیطان۔ بار بار۔ دُنیاہَس منٛز چھُ آلو دِوان، کورِ کران، لٔڑکَن کران، أمِس چھُ یہِ حُکمٕے آسان، نیر لٔڑِو ژٕ کۄم کَرُن میدان۔ کیٛازِ مےٚ چھِ پَتہ، یِتھ کٔنۍ زٔمیٖن ترٛٹھ چھُ مےٚ، اگر نہٕ مےٚ زٔمیٖن آسہِ، مےٚ چھُ برٛانٛدَس پٮ۪ٹھ بِہُن، اگر کٔٹ آسہِ، بہٕ کیٛاہ کَرٕ اَمہِ زٔمیٖنَس منٛز؟ بہٕ ژھانٛڈٕ ہا، مےٚ چھُنہٕ زٔمیٖن۔ یِتھَے کٔنۍ چھِ گَرٕچ گَرٕ واجِنۍ سلطنت۔ یہِ زٔمیٖن ییٚلہِ گَرِ گَرٕ واجِنۍ پاک آسہِ، بَچہِ تہِ بَنَن پاک، عیال تہِ بَنہِ پاک، رِزق تہِ بَنہِ پاک، سورُے فصل تہِ بَنہِ پاک۔ یۄس یہِ زٔمیٖن چھِ، یہِ ہیٚچھناوان محمد رسول اللہ۔ ییٚلہِ گَرٕچ موج پاک آسہِ، تھاوُن یاد، سارنٕے لٔڑِو۔ لۄکُٹ بَچہِ تام چھُ سٲرِس کُن۔ یہِ موج کَرِ تہِ بَچہِ تہِ کَران۔ ییٚمہِ سٕنٛز تۄہہِ کَتھ چھُو اَتھ بوزان دستگیٖر عالم، أمِس غوث پاک ٲس کران کٲم، غوث پٲٹھۍ ماجہِ ہٕنٛز حِکمت کیٛاہ چھِ؟ میون اولاد گوٚژھ لَگُن صرف رۄبَس کُن۔ ییٚلہِ فِکرِ پیوٚو، یہِ اوس چیٖز ژھانٛڈان، اوس تھاوان جایہِ نٮ۪ماز۔ دوٚپنَس، کر سا پَر نٮ۪ماز، نٮ۪ماز پٔرٕن، دوٚپنَس، مےٚ گوٚژھ فلٲنۍ چیٖز، دوٚپنَس، تُل جایہِ نٮ۪ماز، تُل، اَسہِ چھُے رۄب دِوان۔ سُہ اوس تی کران واریاہَس کالَس۔ أمِس اوس چسکہٕ روزان جایہِ نٮ۪مازِ۔ موج ییٚلہِ پاک آسہِ، سورُے سلطنت بَنہِ پاک۔ یہِ وۄنۍ أتھۍ منٛز مسلہٕ۔ یہِ زَنہِ قوم یہِ آو سورُے مےٚ خبر تھاونہٕ، یِمن تُلُن غلط فٲیدٕ۔ اَمی خٲطرٕ کَڑے اَسہِ لٔڑِس برٛونٛٹھ۔ تُہۍ نیٖرِو لوٗکَن کٔرِو کلاے، سُہ مےٚ پوٗرٕ اجتماع چلان۔ مےٚ اوس یی کرُن، اگر اکھ زٔنۍ چھےٚ، اگر نہٕ یہِ مردٕ سٕنٛدِ سۭتۍ کھڑا، یہِ کیٛازِ وٕنکیٚس چھےٚ مرد ناو، یوٚتَتھ زٔنۍ چھِ گژھان، تَتہِ چھُ طوٗفان وۄتھان۔ زٔنۍ گٔژھ زٔنی کھڑا کرٕنۍ، یہِ گٔژھ توتہِ أمِس سیدس سۭتۍ صلٲحیتس سۭتۍ واتٕنۍ۔ یہِ چھِ اطمینان شاد۔ وٕنکیٚس چھِ زبردست کامیٲبی تٔمِس کورِ یۄس پانہٕ سۭتۍ بیٚیِس کھڑا۔ یُس تٔمِس لٔڑکَس سۭتۍ بیٚیِس کھڑا کرِ، دیٖن چھُ ناوٕے یوت، دیٖن چہِ رَگَے چھِ ژھیٚنِتھ۔ صرف چھُ حرامَس کُن، غلطَس کُن۔ توے یُس یہِ زَنہِ قوم کھڑا گوٚو، ییٚلہِ